بسم اللہ الرحمن الرحیم۔ شعر تہٕ شعرٕ سٕنٛدۍ صفات۔ آز کرو تۄہہِ دوستن سۭتۍ أتھۍ پٮ۪ٹھ کتھ کہِ شعرس کم صفت چھِ آسان، تِکیازِ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہس دیُت خداوندِ کریمن لقب اسد اللہ، یعنی ژٕ ہسا چھُکھ میون شیر۔ تہٕ یوٚتام علمُک نظریہ چھُ، کُنہِ تہِ مذہبس منٛز چھُنہٕ کانٛہہ سطر تِژھ لیٖکھِتھ ییٚتٮ۪تھ یہِ چھُ شعرس پٮ۪ٹھ کانٛہہ قانوٗن چھُ عٲیِد کٔرِتھ، یعنی یہِ چھُ کُنہِ دٲیرس منٛز گٔنٛڈِتھ، تہِ چھُنہٕ کُنہِ جایہِ یِوان لبنہٕ۔ تہٕ نہ آسمٲنی کِتابن منٛز تہٕ نہ پتہٕ یِم زٔمیٖنس پٮ۪ٹھ کِتاب آیہِ لیکھنہٕ، تِمن منٛز تہِ چھُنہٕ اَہَنٛدِ خٲطرٕ کانٛہہ قانوٗن، کانٛہہ پرتِبنٛد چھُنہٕ اَہَنٛدِ خٲطرٕ لاگوٗ کینٛہہ سٲز سٕنٛدِ خٲطرٕ۔ بلکہِ یِم تہِ دُنیاہس منٛز قانوٗن بنیمٕتۍ چھِ، یِم لُکو بنٲے، تِم چھِ اَہَنٛدِ حفاظت خٲطرٕ بنیمٕتۍ، نہ کہِ أمِس نۄقصان واتناونہٕ خٲطرٕ۔ کٕہٕنۍ تہِ قانوٗن چھُنہٕ دُنیاہس منٛز پاس از تام گوٚمُت، یتھ منٛز زن یہِ آسہِ لیٖکھِتھ کہِ یہِ ہسا چھُ موسوم جانورن ہُنٛد شِکار کران تہٕ أمۍ سُنٛد شِکار تہِ ہسا ہیٚکِو کٔرِتھ، تہِ چھُنہٕ کینٛہہ۔ تہٕ وۄنۍ یہِ کیازِ چھُ جانورن ہُنٛد شِکار کران؟ یہِ چھُ أمِس اللہ تعالیٰ ہن صفت اورے دیُتمُت۔ أمِس چھُ عطا یہِ کوٚرمُت خداوندِ کریٖمن تَمہِ ساتہٕ، ییٚمہِ ساتہٕ پٲدٕ کوٚرُن، تِکیازِ پٲدٕ کرن وول چھُ صرف تہٕ صرف ذاتِ پاکہِ حضرتِ اللہ جل شانہ، تٔمِس ورٲے چھُنہٕ کٕہٕنۍ۔ یہِ گژھِ اِنسانس فِکرِ ترُن برابر۔ ژےٚ تہٕ مےٚ چھِنہٕ أمِس یہِ صفت دِتمٕتۍ کینٛہہ، یتھ پٮ۪ٹھ أسۍ گِلہٕ گژھِ، دپہو ہے، یہِ چھُ تیرٮ۪ن کھٮ۪وان، یہِ چھُ ہانٛگلن کھٮ۪وان۔ یہِ چھُ قۄدرتی صفت، یہِ چھُ قۄدرتن أمِس کوٚرمُت عطا صفت، تِکیازِ قۄدرت چھُ قۄدرت۔ أسۍ ما ہٮ۪کو یورٕ قۄدرتس پنٕنۍ کٲرِستٲنی لٲگِتھ؟ یہِ چھِ تٔمۍ سٕنٛز عظمت، تٔمۍ سٕنٛز ربوبیت، تٔمۍ سٕنٛز رحمت، تٔمۍ سُنٛد چھُ عظیٖم رۄب۔ تٔمِس ٲس برابر پَے کَتٮ۪تھ کیٛاہ شوٗبہِ، تہِ دیُتُن برابر تَس۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ شیر جنگلس منٛز چھُ آسان، تِکیازِ یہِ چھُنہٕ آبٲدی وول علاقہٕ پسنٛد کران کینٛہہ شیر۔ اگرچہِ یہِ جنگلس منٛز بظٲہِر جُنڈس منٛز تہِ چھُ یہِ کبھی کُنہِ ساتہٕ یِوان، مگر اکثر چھُ یہِ تنہٲیی پسنٛد کران۔ ببر شیر سٕنٛز کتھ چھُس بہٕ کران۔ تہٕ کُنہِ ساتہٕ اگر أمِس گوٚو خیال تہٕ آو جُنڈس کُن، اگر نہٕ تہٕ زیادٕ چھُ یہِ کُنُے زوٚن روزنٕچ کوٗشِش کران، یعنی تنہٲیی چھِ أمِس پسنٛد۔ تہٕ ییٚمہِ ساتہٕ وۄنۍ یہِ نِندرِ چھُ آسان، 10 مِنٹَن خٲطرٕ نِمو، تہٕ أمِس چھِ أنٛدۍ أنٛدۍ چھِ اَتھ جنگلَس منٛز یِوان جانوَر، بدل کھر چھِ یِوان، گُرۍ چھِ یِوان، تیٖر چھِ یِوان، ژھاوٕلۍ چھِ یِوان، ہوٗنۍ چھِ یِوان، یِم چھِ اَتھ جنگلَس ژھٕنان خراب کٔرِتھ، ژھٕنُکھ موٚکوٗر کٔرِتھ۔ مےٚ لگوو یہِ حظ گُہہ وُہ، لٮ۪د وٮ۪د تہٕ مگر أہنٛزِ غٲر حٲضری منٛز یہِ چھُ شۄنٛگِتھ۔ اے دوست، اگر ژٕ یژھان چھُکھ یہِ جنگل گوٚژھ صاف گژھُن، یہِ گوٚژھ پاک گژھُن تہٕ شیر کرُن ہُشیار۔ ییٚمہِ ساتہٕ شیر ہُشیار گژھِ، پتہٕ دَرِ نہٕ اتھ جنگلس منٛز نہ کھر یِنس، نہ دَرِ ژھاوُل یِنس، نہ دَرِ گٔبۍ یِنس، تہٕ یہِ گژھِ یِمو امہِ گندگی نِش گژھِ یہِ پاک، یِم اتھ جنگلس منٛز یہِ گندگی پھٔہلاوان چھِ۔ تہٕ وۄنۍ اگر بظٲہِر أسۍ وٕچھو ییٚمِس شیرٕ سٕنٛدۍ تعریٖف خداوندِ کریٖمن کٔرۍ، اگر أسۍ بظٲہِر وٕچھو یہِ ییٚمِس شیرس منٛز، أمِس منٛز چھِنہٕ تِم صفت تہِ لبنہٕ یِوان کینٛہہ، تِکیازِ یہِ ڈِسکوری پٮ۪ٹھ اِنسان وٕچھان چھُ، یہِ چھُ مۄردٕ تہِ کُنہِ ساتہٕ کھٮ۪وان۔ یعنی اگر شیرنِیو آسہِ شِکار کوٚرمُت، یہِ چھُ منٛزٕ تہِ تہِ کھٮ۪وان، یا اگر پانے آسہِ موٗدمُت، یہِ چھُ تہِ تہِ کھٮ۪وان۔ مگر ییٚلہِ وننہٕ آو شیر ہسا مرِ، مگر مۄردٕ نسا کھیٚیہِ یہِ کینٛہہ، گوٚو اتہِ چھُ فِکرِ تران، یہِ چھُ بدل شیر، ییٚمۍ سٕنٛز کتھ چھِ کٔرِتھ۔ اے میانہِ دوستہٕ، یہِ شیر چھُے ژےٚ پانس اندر۔ یہِ شیر کرُن ژٕ ہُشیار، اگر مردانگی ہٕنٛز کانٛہہ رگ ژےٚ منٛز چھِ موٗجوٗد، اگر ژٕ پننِس پانس مرد چھُکھ ونان، تیٚلہِ کرُن یہِ شیر ہُشیار۔ ییٚلہِ یہِ شیر ہُشیار گژھِ تہٕ یہِ کھیٚیہِ یِمن سارنٕے جانورن، اتہِ روزِ نہٕ کٕہٕنۍ تہِ جانور۔ یِمن کرِ یہِ چیٖر پھاڑ، ژےٚ دِیہِ یہِ جنگلہٕ صاف کٔرِتھ۔ اللہ تعالیٰ سُنٛد خیال ییٚمہِ ساتہٕ ژےٚ یی، پاک تہٕ منزہ خیال، سُہ سمجھُن ژٕ شیر۔ تَمہِ ورٲے یِم تہِ ژےٚ خیال یِنے، تِمے سمجھِ ژٕ یِم ژھاوٕلۍ، تیٖرۍ ویٖرۍ، گُپن وُپن، کھر ور، تہٕ یِمن کھیٚیہِ یہِ سارنٕے۔ چانیو زورو، توے یُس مےٚ اوترٕ ووٚن یہِ ویٖڈیو، رحیم صٲب سوپوٗرِ سٕنٛدِس تتھ شعرس پٮ۪ٹھ کہِ روحس تہٕ نفسس دۄن چھُ جنگ، روح چھُس دپان کیمو منٛگ۔ اوا ییٚلہِ یہِ شیر ہُشیار گژھِ، یہِ چھُ نفسس ونان، دپان چھُس، بیٚہہ سا ژٕ وۄنۍ لوٚب کُن۔ کر سا ژٕ خاموشی، کر سا ژٕ سرنڈر، ژٕ دِ مےٚ وۄنۍ کٲم کرنہٕ پانے۔ ییٚلہِ روح بیدار گژھِ تہٕ اے دوست، تیٚلہِ میلی ژےٚ نجات۔ یوٚتامَتھ روح چون شۄنٛگِتھ چھُ، توٚتامَتھ یُس یہِ نیٚبٕرۍ یِم ژھل ول چھُکھ کران نہ، مہ کر پنُن ٹایم ضایع۔ خۄدا صٲبنہِ کُنرٕچ دٕرٕے، تہنٛدِ عظمتٕچ دٕرٕے چھُ یہِ ٹایم ضایع گژھان، یہِ ژٕ نیٚبٕرۍ چھُکھ کران۔ تِکیازِ مےٚ ووٚنُے، حضور صلی اللہ علیہ وسلم ووٚن، دوٚپُن، مومن ہسا چھُ بنسری ہٕنٛدۍ پٲٹھۍ۔ یہِ چھُ تِہُنٛد مُبارک حدیث۔ ییٚلہِ ہسا یہِ خٲلی گژھِ تہٕ یہِ ہسا چھُ وزن۔ اکھ وزن گوٚو یہِ، یہِ پانے چھُ بوزان۔ پتہٕ مومن وزن چھُ یہِ آسان تہٕ أمِس چھِ پانسٕے آسان پَے کیٛاہ چھُس بہٕ وزان تہٕ کیٛاہ چھُس بوزان۔ تہٕ بیٛاکھ وزن گوٚو یہِ پتہٕ یہِ نٮ۪بر کُن چھُ ترٛاوان۔ یعنی سۄ گٔے یِم سٲنۍ حضور صلی اللہ علیہ وسلمو مُبارک حدیث نٮ۪بر کُن ترٛٲے پتہٕ۔ باقٕے قرآن پاک چھُ کلام الہی تہٕ سُہ چھُ الگ۔ مگر یہِ پتہٕ حدیث حضورو نٮ۪بر کُن ترٛٲے، سُہ گوٚو سُہ وزن پتہٕ۔ کٲشِر پٲٹھۍ، مومن ہسا چھُ وزن، ییٚلہِ ہسا یہِ خٲلی گژھِ، تہٕ أمۍ ترٛوو پتہٕ نٮ۪بر کُن، کیٛاہ ترٛوو أمۍ عالمس پتہٕ؟ یا پتہٕ حضور صلی اللہ علیہ وسلمو پتہٕ مولانا روم رحمۃ اللہ علیہ سُنٛد مثنوی پاک ترٛوو یِمو پتہٕ نٮ۪بر کُن، مگر ییٚلہِ یہِ أنٛدرٕ گۄڈٕنٮ۪تھ خٲلی گوٚو، ییٚلہِ پتہٕ یہِ وزیو، تہٕ أمۍ وزنن ترٛوو پتہٕ نٮ۪بر کُنتھ یہِ۔ کیٛاہ اوس أنٛدرٕ أمِس؟ تہٕ آیہِ شےٚ جلد مثنوی پاک۔ یِتھَے کٔنۍ اگر ژٕ پتہٕ گٔنٛزرایَکھ تہٕ حضرت شیخ العالم نور الدین نورانی رحمۃ اللہ علیہ ہُنٛد کٲشُر قرآن، تِہنٛز سیرت، سورُے چھُ بیان کٔرِتھ۔ جنتٕکہِ تمہا، دوزٕکٕنہِ بۄیے، دَیے چھی کران عبادت۔ کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس سۄ وُسعت۔ بہرحال، یِم چھِ تِم شعر، یعنی یہِ چھُ سُہ کلامہٕ ؤنِتھ نہ، ییٚتٮ۪تھ أکِس عام اِنسانَس تٮ۪مبرِ چھِ گژھان تھوٚد ؤتھِتھ۔ تِکیٛازِ ییٚلہِ زَن ژۄپٲرۍ چھُ ؤنِتھ کہِ عبادات کٔرِو، یہِ نیک اعمال کٔرِو تہٕ اللہ پاک کَرِوٕ جنت عطا۔ تہٕ مگر نوٗر الدیٖن صٲبَن ژھُن یہِ پھُڑٲیِتھ۔ مگر یہِ چھُ پیٖکُک مُقام۔ نوٗر الدیٖن صٲبَن ووٚن، دوٚپُن، یہِ ہسا چھِ خۄد غرضی، جنتُک یہِ ہسا یہِ تمنا تہٕ جہنمُک ڈر۔ تِکیٛازِ پَتہٕ ووٚنُن دوٚیمِس بنٛدَس منٛز، دوٚپُن، کُس یی ژےٚ کُن بے غرضے، یعنی کُس گژھِ بے غرض؟ پَتہٕ یی ژےٚ کُن چانہِ موٗجوٗب، ژےٚ کَری سجدٕ، دَپی، اے پاک خۄداے، میٛانہِ ذوالجلال، مےٚ نہ حظ کِہیٖنۍ ضروٗرت، مےٚ چھُ چون رضا ضروٗرت، چٲنۍ خوشی، یَتھ منٛز ژٕ خۄش روزکھ، بہٕ چھُس تٔتھۍ منٛز خۄش۔ میون یہِ جسم چھُ چٲنۍ ملکیت، یہِ ژےٚ خۄش گژھی تہِ کر ژٕ مےٚ سۭتۍ، تِکیٛازِ مےٚ چھُ دِلہٕ سۭتۍ پوٚرمُت صفتِ ایمان۔ مےٚ چھُ دِلہٕ سۭتۍ صفتِ ایمان پوٚرمُت، لہذا یہِ چھِ چٲنی ملکیت سورُے، میون جسم، جان، أچھ گاش، تن، من، یہِ دُنیا سورُے۔ یہِ ژےٚ یَتھ سۭتۍ خۄش گژھی تہِ کر ژٕ یَتھ سۭتۍ، کیٛازِ یہِ چھِ چٲنۍ ملکیت۔ یِہوٚے گوٚو، کُس یی ژےٚ کُن بے غرضے، کس آسہِ دِلس سۄ وُسعت۔ چانہِ رضا خٲطرٕ، یعنی اے اللہ، یہِ ژےٚ خۄش گژھی، تہِ کر ژٕ مےٚ سۭتۍ۔ نہ کہِ دود کٔرِتھ ژَلنَس ٹانٛگہٕ نیٖرِتھ تہٕ پَتہٕ یِتھَے کَرٮ۪س اللہ تعالیٰ آزمٲیِش رَژھ کھنٛڈ تہٕ پَتہٕ گژھِ ناراض۔ یا پَتہٕ چھِ أڑۍ خۄداوندِ کریٖم دِیِن نجات خۄداوندِ کریٖمَس تہِ تِم الفاظ استعمال کَران، ییٚلہِ یِتھَے چھُ معموٗلی کینٛہہ فرق یِوان۔ یوٚتامَتھ رٕژَر چھُ آسان، توٚتام چھُ آسان تعریٖف کَران، یِتھَے لوٚگ کینٛہہ کھوٚنٛد ہیوٗ تہٕ بَس گوٚو ناراض۔ تٔمۍ چھُنہٕ صفتِ ایمان آسان پوٚرمُت تٔمۍ نفرَن کینٛہہ۔ ییٚلہِ ژٕ صفتِ ایمان برابر پَرکھ، تَتھ چھِ پَتہٕ وَنان مقامِ رضا۔ یعنی یہِ تہِ اورٕ یی، تَتھ چھُکھ ژٕ تَن داران۔ خوشی یی تہٕ تَن دٲرتھَس، غم یی تہٕ تَن دٲرتھَس۔ تِکیٛازِ ژےٚ کوٚرُتھ پَنُن پان تٔمِس حوالہٕ، ژےٚ کیٛاہ چھُے وۄنۍ؟ بہرحال، بہٕ اوسُس ژےٚ شیرٕ سٕنٛز کَتھ وَنان، یِم چھِ شیرٕ سٕنٛدۍ صفت کہِ اگر ژٕ یَژھان چھُکھ میون یہِ جنگل گوٚژھ صاف گژھُن تہٕ یہِ شیر کَرُن ہُشیار۔ یہِ شیر کِتھ کٔنۍ گژھِ ہُشیار؟ 2 بجہِ رٲژ ہٕنٛزِ۔ فی امان اللہ۔